ییٚلہِ ژٲنٛگۍ چھِنہ زیادٕ گژھان، یَتھ چھِ پَتہٕ اَنہِ گٔٹی گژھان۔ تُہٕنٛدۍ بَچہِ تہِ آسان وۄنۍ کران یَتھ ہے، سۭتۍ؟ بِلکُل نہٕ حظ کِہیٖنۍ۔ آ، تِم حظ چھِ دربٕدر تہٕ خوار۔ توٚملَس 1.5 کویِنٹل، 2 کویِنٹل رَنان۔ آز چھِ کٕنان 50 کِلوٗ، 40 کِلوٗ۔ وۄنۍ ما تھوٚو یِمو ٹرٛانسپوٹ تہِ واریاہ یَپٲرۍ پَکنَس کِہیٖنۍ۔ معٲفی حظ دیٖزیو، تُہۍ چھِو بَتہٕ کھٮ۪وان، ٹھیٖک ٹھاک کھٮ۪ن چھا یہِ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ، واللہ۔ السلام علیکم۔ بَتہٕ گلی یا بَتہٕ کوچہِ، یہِ چھُ ہر ڈِسٹرکٹس منٛز آسان، ہر جایہِ آسان۔ سٲنِس سرینگرس منٛز تہِ چھِ الگ الگ جایَن یِم بَتہٕ گلی یا بَتہٕ کوچہِ، ییٚتہِ زَن سَستہٕ ریٹَس منٛز ہر اَکھ طبقہٕ چھُ یِوان بَتہٕ پھٔلۍ ہن کھٮ۪وان، کیٛازِکہِ ییٚتہِ چھُ ساروی کھۄتہٕ سَستہٕ ریٹ مِلان۔ تہٕ وۄنۍ یُس برٛونٛہہ کالہِ حِساب کِتاب یِمَن بَتہٕ گٔلیَن منٛز اوس آسان یا یَتھ بَتہٕ مارکیٹَس منٛز اوس آسان، سُہ اوس الگ آسان۔ چکا چونٛد حِساب کِتاب اوس آسان، ناد ٲسۍ لایان خریٖدارَن، کیٛازِکہِ خریٖدار ٲسۍ یِوان گژھان۔ لال چوک کِس یَتھ KMD اَڈَس نِش یُس یہِ فوڈ سٹریٹ چھِ، یُس یہِ بَتہٕ گلی چھِ یا بَتہٕ کوچہِ چھُ، ییٚتہِ کٮ۪ن لُکَن ہُنٛد چھُنہٕ وٕنکیٚس سُہ حِساب کینٛہہ، تِم چھِ ناراض، کیٛازِکہِ تِمَن چھِنہٕ تِتھ کٔنۍ خریٖدار یِوان کینٛہہ۔ تیُتُے یوت نہٕ کینٛہہ، یَتھ جایہِ یِم چھِ، سۄ جاے تہِ اگر تُہۍ وٕچھِو، سۄ جاے چھِنہٕ تِژھ صاف شفاف کینٛہہ۔ آب چھِو تُہۍ وٕچھان، کَپٲرۍ چھِ پایپہٕ پھچمٕژ۔ حالانکہِ یہِ چھُ سُہ ایریا ییٚتٮ۪تھ زَنہٕ سمارٹ سٹی ہٕنٛز شروٗعات چھِ گژھان لال چوکَس منٛز، مگر توپتہٕ تہِ چھِ أسۍ وٕچھان، ییٚتِچ حالات چھِ أسۍ وٕچھان۔ ماما جی وَنان کہِ یہِ حظ چھِ راجدھانی۔ راجدھانی منٛز وٕچھ حظ کیٛاہ چھُ۔ یہِ مٲنۍ تو، یہِ گٔے سٲنۍ راجدھانی۔ یہِ گٔے سٲنۍ راجدھانی۔ اور ہماری راجدھانی میں ہم دیکھ رہے ہیں کہ یہِ چھِ سۄ حالت کہِ ییٚتہِ چھُ آبٕے آب ژۄپٲرۍ، خریٖدار یی سُہ کوٚت گژھِ خریٖدار؟ تَمہِ پَتہٕ یِم تہِ سٲری پریشان گژھان۔ کیُتھ حظ کار چلان بھائی جان؟ شُکُر خۄدایَس کُن، ٹھیٖک۔ مگر یُس برٛونٛہہ کالہِ کارُک حِساب کِتاب اوس، سُہ چھا وٕنکیٚس تِتھ کٔنۍ؟ یَتھ ٲسۍ یِم اَڈٕ وَڈٕ، سُہ مۄکلیو ییٚتہِ سورُے کینٛہہ۔ کوٹ اوس، دفتر ٲسۍ، ڈِپارٹمنٹ ٲسۍ، تِم تھٲے کٕنِتھ۔ یَتھ بنوو وارٕ وارٕ گامہٕ کھۄتہٕ بدتر۔ وٕنکیٚس چھُنہٕ چلان کینٛہہ۔ حالانکہِ اگر أسۍ وٕچھان ٲسۍ، یِتھَے کٔنۍ چھُ ریٹ یُس ییٚتہِ چھِ آسان، یہِ چھُ واریاہ نرم، واریاہ سستہٕ آسان۔ اَمی موٗجوٗب چھِ کسٹمر یِوان یور۔ اَمی موٗجوٗب چھِ کسٹمر یِوان یور بَتہٕ کھیٚنہِ۔ سستہٕ چھُ، صاف چھُ، تازٕ چھُ بَنان۔ بِلکُل، فرٛٮ۪ش، ساروی کھۄتہٕ بوٚڑ چیٖز فرٛٮ۪ش چھُ آسان، تازٕ چھُ بَنان۔ شام تام چھُ آسان سورُے صاف کٕلیر۔ آ۔ کٲشُر نفر اگر خبر کیٛاہ تہِ کھیٚیہِ بازر گٔژھِتھ، مگر یَڈ یی تیٚلہِ، ییٚلہِ سُہ بَتہٕ چھُ کھٮ۪وان۔ تہٕ بَتہٕ کھٮ۪نَس خٲطرٕ چھِو تُہۍ وٕچھان، الگ الگ حِساب کِتاب چھُ، الگ الگ ریسٹورنٹ چھِ، الگ الگ کیفیز چھِ، ییٚتہِ زَن بَتَس الگ الگ باو چھُ۔ اگر بَتُک اَصلی تہٕ ساروی کھۄتہٕ سَستہٕ باو تۄہہِ وٕچھُن آسہِ، تیٚلہِ چھِ أسۍ یِوان تِمَن بَتہٕ گٔلِیَن منٛز یا تِمَن بَتہٕ کوچَن منٛز، یِم ہر ڈِسٹرکٹس منٛز چھِ، ہر الگ الگ جایَن منٛز چھِ۔ ییٚتہِ چھِ أسۍ وٕچھان الگ اَکھ طبقہٕ یُس زَن پرٛیفر چھُ کران کہِ یِمنٕے جایَن گژھُن، کیٛازِکہِ ییٚتہِ چھُ سَستہٕ، بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ صاف شفاف کھٮ۪ن آسان۔ یہِ چھُ صُبحٲے بَنان، شام تام چھُ یہِ سَپدیومُت آسان۔ یہِ کھٮ۪ن، یہِ بَتہٕ کھٮ۪تھ چھِ لُکھ سٲری واہ واہ کران۔ تہٕ مگر برٛونٛہہ کالہِ یُس یَتھ شوٗب ٲس آسان کہِ چکا چونٛد بازرَس منٛز حِساب اوس آسان، لُکھ ٲسۍ شوقہٕ سان یِوان، بَتہٕ کھٮ۪وان، اِنجاے کران، گامہٕ پٮ۪ٹھ ٲسۍ لُکھ وَسان، تِم تہِ ٲسۍ کوٗشِش کران یِمنٕے جایَن گژھن بَتہٕ کھیٚنۍ۔ کیٛازِکہِ وٕنکیٚس چھِو تُہۍ وٕچھان، آج 2023 آ چُکا ہے، صرف چھِ 50 رۄپیہِ بَتَس ییٚتہِ ریٹ۔ 50 رۄپیَن منٛز چھُ نفر بَتہٕ کھٮ۪وان ییٚتہِ۔ مگر وۄنۍ چھُ ہنا وق بدلیومُت، وۄنۍ چھِ چیٖز بدلیمٕتۍ۔ لُکھ چھِ ہنا پریشان، کیٛازِکہِ یِم تمام لُکھ یَتھ کامہِ سۭتۍ وابستہٕ چھِ، تِمَن چھُنہٕ وٕنکیٚس روزگار تِتھ کٔنۍ پَکان۔ حالانکہِ وٕنکیٚس چھُ بَتُک ٹایم، تَمہِ پَتہٕ چھِو تُہۍ وٕچھان یَتھ بازرَس منٛز حالت، ییٚتہِ زَن کھۄر ترٛاونَس ٲس نہٕ آسان وَتھ، وٕنکیٚس چھِو تُہۍ وٕچھان پنٛنیو أچھو کہِ ییٚتہِ کیٛاہ حالت چھِ۔ تہٕ تمام تِم لُکھ یِمَن زَن 10 10 ؤری، 15 ؤری، 30 ؤری، 40 ؤری یِم ییٚتہِ کٲم ٲسۍ کَران، پَنُن ریسٹورنٹ ٲسۍ یا یہِ پَنُن ہوٹل چلاوان، تِم چھِ دَپان کہِ اَسہِ حظ ترٛوو وۄنۍ وارٕ وارٕ یہِ کارٕے کَرُن۔ أسۍ حظ چھِ کوٗشِش کَران کہِ أسۍ کَرو بدل کینٛہہ کار، کیٛازِکہِ تِہُنٛد فیوٗچر تہٕ سۭتی تِہنٛدٮ۪ن بَچَن ہُنٛد فیوٗچر تہِ چھُنہٕ یَتھ کارَس پٮ۪ٹھ وۄنۍ دارمُدار تھاوان کینٛہہ۔ حالانکہِ اگر أسۍ ییٚمہِ جایہِ ہٕنٛز حالات وٕچھو، یہِ زَن مشہوٗر بَتہٕ کوچہِ، بَتہٕ گلی KMD اَڈَس نِش چھُ، لُکھ ٲسۍ یِوان شوقہٕ سان، آسان چکا چونٛد حِساب، مگر یَتھ جایہِ ہٕنٛز صاف صفٲیی تہِ چھِ وۄنۍ کَمپرومایز گٔمٕژ۔ نیٚبرٕ کَنۍ چھُ اَژنہٕ وِزِ نٲلۍ پھٔٹمٕژ، سُہ آب ہٮ۪تھ چھِ لُکھ اَژان۔ تَتھ تہِ چھُنہٕ وٕنہِ، حالانکہِ یہِ چھِ سمارٹ سٹی، راجدھانی، ییٚتہِ چھِ سٹارٹ گژھان سمارٹ، مگر تَمہِ پَتہٕ چھِ أسۍ وٕچھان یِمَن جایَن چھُنہٕ سُہ حِساب کِتاب یا یِمَن جایَن چھُنہٕ سُہ سیٚزر آمُت وٕنہِ تہِ کَرنہٕ کِہیٖنۍ۔ بشیٖر صٲب، أسۍ چھِ وٕنکیٚس KMD چہِ یَتھ بَتہٕ گلی منٛز، یُس زَن واریاہ مشہوٗر چھِ، کُل کٔشیٖرِ پٮ۪ٹھ ٲسۍ لُکھ یِوان یور۔ تۄہہِ کوٗت کال ووت؟ مےٚ حظ وٲتۍ ییٚتہِ 30، 35 ؤری جِناب۔ 35 ؤری۔ مےٚ ؤنۍ تو، یُس برونٛہہ کالہِ سُہ مَزٕ اوس نا آسان، ییٚتٮ۪تھ بھیٖڑ، چِکہٕ چاو، لُکھ ٲسۍ بَتہٕ کھٮ۪وان، دُپھارُک وقت چھُ، حالانکہِ وٕنکیٚس تِژھ بھیٖڑ چھِنہٕ نظرِ گژھان کینٛہہ۔ کَتہِ حظ، تۄہہِ پانہٕ چھو پَتہ، ییٚتہِ ٲسۍ برونٛٹھ اَڈٕ ٲسۍ، ییٚتہِ ٲسۍ برونٛٹھ اَڈٕ زٕ ژور ٲسۍ، ییٚتہِ ٲسۍ یِوان گامو پٮ۪ٹھ، شہرو پٮ۪ٹھ ٲسۍ یِوان، واتان ٲسۍ یوٚتَتھ، پَتہٕ ٲسۍ گلی منٛز آسان، بَتہٕ ٲسۍ کھٮ۪وان، یِم بِچٲرۍ تہِ ٲسۍ بَچان ییٚتٮ۪تھ۔ مٔزوٗر طبقہٕ اوس ییٚتہِ، سٲری ٲسۍ طبقہٕ، بیٚیہِ کیٛاہ اوس؟ أسۍ تہِ ٲسۍ بَچان۔ کیٛاہ چھِم روٚٹمُت ییٚتہِ دُکان، أسۍ چھِ نَدرِ مۄنٛجہِ پھٔلۍ کٕنان۔ اچھا، یہِ چھُ ییٚتھی یَتھ گلی منٛز تۄہہِ دُکان ییٚتٮ۪تھ؟ اَہَن حظ، آ۔ أسۍ چھِ کِراے پٮ۪ٹھ یَتھ یہِ دُکان۔ اچھا۔ مےٚ ؤنۍتو، یُس یہِ بَتُک حِساب کِتاب چھُ یا یُس ییٚتٮ۪تھ ریٹ چھِ، یہِ چھِ واریاہ نرم۔ نہ، یِم چھِ کٕنان بَتہٕ اَصٕل، چھُ چھولہٕ کھۄتہٕ مُفُت۔ چھولہٕ کھۄتہٕ مُفُت چھُ۔ چھولہٕ کھۄتہٕ مُفُت۔ چھولہٕ پوٗری کیٛاہ چھِ؟ 50 رۄپیَن چھِ دِوان سُہ پیوٗنٛت اَکھ۔ تَمہِ چھُ بَتہٕ، ژور سبزی، ژیٚٹہِ پیٖنٛتہِ، ماز رَس کترٕ۔ سورُے چھُ بِلکُل سَستہٕ۔ چھِ أسۍ یِوان لایفہِ ہِش۔ یٔڈ بٔرِتھ، دۄیہِ لَٹہِ تہِ کھیٚیہِ پَتہٕ، پَرواے چھُنہٕ کینٛہہ۔ کوٗتاہ وٕنکیٚس، کوٗتاہ ریٹ ییٚتہِ؟ 50 رۄپیہِ۔ بیٚیہِ چھِ پَتہٕ رِستہٕ وِستہٕ، تَتھ چھِ ایٚکٕسٹرٛا کھسٲنی۔ نارملی چھِ 50 رۄپیَن۔ وۄنۍ نفر اگر بَتہٕ پھوٚل یَژھِ کھیوٚن آرام سان، اَصٕل پٲٹھۍ، آ۔ 50 رۄپیَن منٛز۔ اَصٕل پٲٹھۍ۔ أمیٖر تہِ کھیٚیہِ، غریٖب تہِ کھیٚیہِ، 50 رۄپیہِ چھِ بَتہٕ پلیٹ ییٚتہِ اَصٕل پٲٹھۍ۔ تُہۍ وٕچھتو یِہوٚے ریٹ، وٕنکیٚس چھِ مارکیٹ نٮ۪بر أسۍ نیرو۔ آز حظ چھِ ژۄچہِ ہَن 10 رۄپیَن نیران، سُہ چھُنہٕ بوزان یِوان، سُہ چھُ آسان گرٛامَن 2 بَنٲیِتھ۔ تَتھ چھُنہ گرٛامَن 2 چھِ آسان ژۄچہِ ہَن بَنٲیِتھ۔ 10 رۄپیہِ چھِ منٛگان کانٛدُر۔ مےٚ ؤنۍتو تِم لُکھ یِمَن زَن واریاہ، یِتھ کٔنۍ تۄہہِ گوٚو 30، 35 ؤری ییٚتٮ۪تھ، ییٚتہِ چھِ تِم بُزرگ یِمَن پَنٕنۍ عمر گٔے ییٚتہِ۔ آ، کیٛاہ چھِ، اَہَن حظ، آ، چھِ۔ مےٚ ؤنۍتو تِہُنٛد روزگار یا تِہنٛدٮ۪ن بَچَن ہُنٛد روزگار۔ تھوڑا بہت چھِ فرق پٮ۪وٲنی، ہر کٲنٛسہِ پیٚیہِ فرق یہِ۔ یہِ فرق پیٚیہِ جِناب ہر کٲنٛسہِ۔ أمیٖرَس تہِ، غریٖبَس تہِ۔ ییٚکیٛاہ نیٚبرٕ کَنہِ چھِ بٔڑۍ بٔڑۍ دُکاندار، تِمَن تہِ پیٚیہِ فرق۔ تۄہہِ کیٛاہ باسان، تَمیُک وجہ کیٛاہ؟ گوٚو نا یہِ، ییٚلہِ ژٲنٛگۍ چھِنہ زیادٕ گژھان، یَتھ چھِ پَتہٕ اَنہِ گٔٹی گژھان۔ ییٚتٮ۪تھ اوس بس سٹینڈ، تَمہِ سۭتۍ اوس رش۔ وۄنۍ چھُنہٕ سُہ بس سٹینڈ، ییٚمہِ ساتہٕ مۄکلیو، رش مۄکلیو پانَے۔ وۄنۍ چھُ گِنی چُنے یِوان، نَتہٕ چھُنہٕ یَتھ اوس ییٚتٮ۪تھ یِوان بس، بٔڑ بس، 55 سیٖٹر بس۔ اگر گاڑِ ژور پانٛژھ یِہن، تُہۍ کٔرۍتو پانَے حساب، ژۄن گاڑٮ۪ن گٔیے تِم 200 نفر۔ 200 نفر، بیٚیہِ 250 نفر۔ تِمن 200 منٛز بوٗزتو کَتھ کہِ اگر 30، 40، 50 نفر یور اَژٕہن۔ وٕنکیٚس چھُیی نہٕ ییٚتہِ، بنٛد مۄکلووُکھ سُہ قٕصَے۔ بیٚیہِ آسہٕ لۄکچہِ گاڑِ ییٚتٮ۪تھ پَکان تَمہِ مٔزیٖد، تِم تہِ چھیی نہٕ۔ وۄنۍ کُس اَژِ یور؟ وۄنۍ چھِ تِمے، حالانکہِ یُس ییٚتہِ آٹو سٹینڈ چھُ یا لوکل ہے، سُہ گوٚو، یہِ چھُ مُجرٕے۔ تِمے چھِ کٔژ تام نفر یِم ییٚتٮ۪تھ یِوان۔ آ، بِلکُل، بِلکُل چھِ۔ سختی گٔے واریاہ، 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 واریاہ۔ ہر کُنہِ جایہِ، ہر کُنہِ قٕصَس گوٚو، ہر کُنہِ قٕصَس آو بدلاو۔ بِلکُل۔ بدلاو آو، سٮ۪ٹھاہ بدلاو آو، سٮ۪ٹھاہ بدلاو آو، کٲفی ہر کُنہِ چیٖزَس آو بدلاو، نظریہ آو، مِزازَس آو، کھٮ۪نَس چٮ۪نَس آو بدلاو۔ تۄہہِ کوٗتاہ کال ووت انکل جی یَتھ بازرَس سۭتۍ وابستہٕ؟ لگ بگ 70 ؤری۔ 70 ؤری۔ وۄنۍ کیُتھ، مطلب، روزگار تُہۍ کِتھ کٔنۍ پَکناوان؟ روزگار اوس، شُکُر خۄدایَس کُن، برونٛٹھٕے، آز چھُنہٕ تیُتھ، اگر واریاہ تہِ زینہِ، توتہِ نہٕ کِہیٖنۍ۔ تَمہِ وِزِ اوس اَکھ زوٚن زینان، 10 ٲسۍ کھٮ۪وان۔ بِلکُل۔ اَکوے اوس زینان۔ آز اگر 10 زینن، توتہِ نہٕ کِہیٖنۍ۔ بِلکُل، بِلکُل، سۄ برکت چھِنہٕ کِہیٖنۍ۔ مےٚ ؤنۍ تو، یُس ییٚتٮ۪تھ بَتہٕ کھیٚنہِ چھُ یِوان، بِلکُل سَستہٕ ریٹ چھِ، عام لُکھ نرم ریٹ چھِ، بِلکُل بَتہٕ آرام سان ہیٚکہِ نفر کھٮ۪تھ، رۄپیہِ 50۔ 50 چھِ سُہ کِہیٖنۍ۔ 50 رۄپیہِ چھِ حظ ییٚتہِ کھُلے عام ریٹ؟ کھُلے عام ریٹ، 50 رۄپیہِ۔ اورٕ بَتہٕ پلیٹَس منٛگنَس اورٕ 100 رۄپیہِ سبزی بَتَس۔ بِلکُل۔ ہوٹل وول، بٔڑِس ہوٹلَس، بلکہِ پیٚٹھی۔ ہے، 500، 600، ساسَن منٛز سُہ گوٚو پَتہٕ گوٚو ساسَس منٛز۔ اَسہِ کوٚر لوکلٕے تھوڑا۔ 50 رۄپیَن پٮ۪ٹھ۔ تامال چھُ ییٚتہِ مُفُت سورُے۔ اصلی وجہ یُس یہِ لُکن ہُنٛد یَتھ بازرَس منٛز، کیٛازِکہِ گٲڑۍ تہِ چھِنہٕ دِوان رُکنہٕ نیٚبرٕ کَنہِ۔ یہِ تہِ گوٚو نا وجہ اَتھ۔ گاڑٮ۪ن تہِ چھِنہٕ دِوان ٹھہرنہٕ کینٛہہ۔ گٲڑۍ یی ہا ییٚمِس نِش، کھیٚیہِ ہا بَتہٕ پھوٚلہ، نیرِ ہا بیٚیہِ، تہِ چھِس نہٕ دِوان حضرت کِہیٖنۍ نیرنہٕ۔ یَتھ بازرَس منٛز وٕچھِو، کۭتیٛاہ نوجوان چھِ وٕنکیٚس کٲم کران، یِم زَن پَنُن چھُ چلاوان وٕنکیٚس لۄکُٹ مۄکُٹ ہوٹل وان یا بَتہٕ وان؟ کۭتیٛاہ لُکھ چھِ ییٚتہِ لگ بگ؟ واریاہ حظ، یہِ چھُکھ وٕچھان، کیٛاہ ییٚتہِ چھُ لۄکٹُے، ہُتہِ چھُ۔ سٲری چھِ مٔزوٗر ییٚتہِ جِناب۔ وۄنۍ بَچہِ۔ تہٕ یِمَن کیُتھ وۄنۍ روزگارُک کیٛاہ باسان تۄہہِ کہِ یہِ کار پَکیٛاہ وۄنۍ برٛونٛہہ کُن؟ تیُتھ تہِ نہ حظ کِہیٖنۍ تہٕ وۄنۍ یَتھ چھُ کَمٕے گژھان دۄہ کھۄتہٕ دۄہ، بہتر نہٕ کینٛہہ۔ بہتر نہٕ، کیٛازِکہِ وۄنۍ آسَن نا تُہٕنٛدۍ بَچہِ تہِ آسَن نہٕ وۄنۍ کَران یَتھ ہے، سۭتۍ۔ بِلکُل نہ حظ کِہیٖنۍ۔ آ، تِم حظ چھِ دربٕدر تہٕ ہار۔ تِم تہِ آسَن دَپان، أسۍ کَرو نہٕ کیٛازِ بے روزگار۔ بے روزگار چھُنہٕ حظ، حالانکہِ یُس ییٚتٮ۪ن برٛونٛہہ کالہِ تۄہہِ اوس نا نفر 100 اوس دۄہَس یِوان تۄہہِ نِش، وٕنکیٚس چھِ 10 نفر یِوان۔ سُہ فرق ہَتَس جایَن ٲسۍ بَچان مٔزوٗر راتھ ییٚتٮ۪تھ۔ تِم تہِ ٲسۍ بَچان۔ بیٚیہِ ؤنۍ تو، یُس مٔزوٗر طبقہٕ چھُ بازرَس منٛز، یِم مٔزوٗر طبقہٕ چھِ کٲم کَران، تِم تہِ آسان ییٚتہِ یِوان؟ تِم تہِ ہا تمام حظ، ییٚتہِ اوس مُفتٕے سورُے۔ اگر رۄپیہِ 100 زینہِ ہا، رۄپیَن 20 اوس، میٛانہِ وقتہٕ اوس 2 رۄپیَن بَتہٕ پلیٹ، 1.5 رۄپیہِ، 1.5 رۄپیہِ۔ وۄنۍ کیٛاہ اوس؟ سُہ اوس مُفُت۔ بیٚیہِ اوس قہر، قہر اوس، تَمہِ وِزِ اوس رَش۔ وۄنۍ چھُ سُہ حِسابا روٗدمُت کہِ وۄنۍ چھِ سٲنۍ نوجوان بٲے تہِ یَتھ بازرَس منٛز کٲم کَران، مگر نہ، نوجوان۔ ییٚتہِ اوس یِوان ہر کانٛہہ، مُفُت کھٮ۪وان بَتہٕ، نیر 400-500 رۄپیَن کھٮ۪وان اوس ترٛےٚ پلیٹ بَتہٕ۔ چلو، وۄنۍ مۄکلیو سُہ۔ بیٚیہِ، پَتہٕ بیٚیہِ، پَتہٕ بیٚیہِ۔ چلو، تِہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ مام صٲب چھِ اَسہِ، مام صٲب یِم گٔے اَسہِ ییٚمہِ پوٗرٕ KMD بَتہٕ اَڈٕکۍ مام۔ ییٚتٮ۪تھ چھِ یِمَن سۭتۍ لُکھ یِوان، شوٗبدار کَتھ باتھ کَران، یِم چھِ اَسہِ پوٗرٕ ہِسٹرٛی وَنان۔ ییٚمہِ بازرٕچ۔ یُس حظ برونٛہہ کالہِ 10-20 ؤری برونٛہہ حِساب کِتاب ییٚتٮ۪ن اوس، کوٗتاہ اوسِو تُہۍ رَنان تَمہِ وِزِ تہٕ آز کیٛاہ حِساب کِتاب؟ أسۍ ٲسۍ تَمہِ وِزِ توٚملَس 1.5 کویِنٹَل، 2 کویِنٹَل رَنان۔ آز چھِ کٕنان 50 کِلوٗ، 40 کِلوٗ۔ وۄنۍ ما تھوٚو یِمو ٹرٛانسپوٹ تہِ وارٕ یَپٲرۍ پَکنَس کِہیٖنۍ۔ یَپٲرۍ چھِ کانٛہہ کَران گٲڑۍ کھڑا، تٔمِس چھِ آسان کھڑا کَرنَے تہٕ سکوٗٹر کَران کھڑا، تٔمِس چھِ پٔتۍ کِنۍ چالان کوٚرمُت۔ اَندَر چھِ دِوان، مطلب، یور چھِ دِوان کٲم کَرنہٕ وۄنۍ کِہیٖنۍ۔ یَپٲرۍ کوٚر یِمو ٹرٛانسپوٹ تہِ بنٛد۔ یَپٲرۍ چھِ گاڑِ تہِ ترٛاوان اَڈٕ تہِ نِیِکھ، کوٹ نیوٗکھ، سورُے نیوٗکھ۔ تہٕ تۄہہِ نِش کیٛاہ کیٛاہ چھُ مِلان؟ مطلب، کیٛاہ کیٛاہ چھُ کھٮ۪نَس منٛز، کیٛاہ کیٛاہ چھُو تُہۍ بَناوان؟ ماز چھُ آسان، رِستہٕ چھِ آسان، ژامَن آسان، سبزی زٕ ترٛےٚ قٕسٕم آسان۔ اچھا۔ آنچار وانچار آسان بَتَس سۭتۍ سۭتۍ۔ سبزی بَتہٕ چھُ 50 رۄپیہِ۔ وۄنۍ ییٚلہِ کانٛہہ ایٚکسٹرا کھیٚیہِ، تٔمۍ کھیوٚو کباب، رِستہٕ، کۭتِس تام چھُ گژھان سُہ؟ 100، 150، 150 گوٚو ہایسٹ۔ ہایسٹ گوٚو 150 رۄپیہِ۔ ییٚتٮ۪تھ چھِو تُہۍ وٕچھان، ہایسٹ چھُ 150 رۄپیہِ۔ حالانکہِ اگر کُنہِ بدل ریسٹورنٹَس منٛز گژھان چھُ اِنسان، 500-600، 1000 رۄپیہِ تام تہِ چھُ اَکھ نفر واتان۔ بیٚیہِ چھُ یی مینیوٗ چھُ اَلہٕ پَلہٕ یی آسان، مگر ییٚتٮ۪تھ چھُ آسان ترٛےٚ ژور سۭتۍ اَتھ۔ اَتھ چھِ سبزی تہِ آسان زٕ ژور سۭتۍ۔ بِلکُل۔ یہِ چھِ گۄڈٕ پٮ۪ٹھ سبزی منٛز کیٛاہ کیٛاہ چھِو تُہۍ تھاوان؟ دال آسان، ہاکھ آسان، اَلہٕ آسان، دۄد ترٛٲوِتھ، آنچار آسان، یِتھَے پٲٹھۍ آسان سبزی زٕ ژور قٕسٕم آسان۔ وۄنۍ چھِ یہِ گۄڈٕ پٮ۪ٹھَے تھوٚمُت، مان ژٕ، یہِ سبزی یِتھ پٲٹھۍ۔ تَمہِ موٗجوٗب چھُ پبلِک کران زیادٕ لایِک یور یُن، آ۔ بِلکُل، اَوَے چھِو تُہۍ وٕچھان، ییٚتٮ۪تھ چھِ مہراج صٲبَس نِش تہِ واریاہ لُکھ یِوان، شوقہٕ سان کھٮ۪وان تہٕ خریٖدٲری ہُنٛد حِساب کِتاب سۭتۍ چھُنہٕ حظ پونٛسہٕ تہِ رَٹان، یہِ چھِو تُہۍ وٕچھان۔ تہٕ ساروی کھۄتہٕ اَصٕل کَتھ یُس بہٕ وٕچھان چھُس ییٚتٮ۪تھ، یِم چھِ سٲری صُبحٲے صُبحٲے یِوان، کار پَنُن شروٗع کَران، رَنان تہٕ شام تام سَپداوان۔ ییٚمیُک مطلب کہِ یہِ چھُنہٕ پَگاہ پٮ۪ٹھ ہُران کِہیٖنۍ۔ پَگاہ پٮ۪ٹھ چھُنہٕ ہُران کینٛہہ۔ تَمہِ موٗجوٗب لوٗکھ یِوان، یِمو چھِ اَکہِ لَٹہِ کھٮ۪وان، پَتہٕ چھِ یِمَن تَران پانَے سَمٕجھ، أسۍ کیٛاہ کھٮ۪وان چھِ، تازٕ چھِ۔ یہِ چھُ سورُے برونٛٹھ کَنہِ، یہِ چھُ ژوٗرِ کُن رَنان کَران کینٛہہ۔ نہ، نہ۔ یہِ چھُ فیس ٹُو فیس برونٛٹھ کَنہِ۔ کانٛہہ اگر خریٖدار وٕچھِ، کَتہِ چھِ رَنان، یہِ وٕچھِ اَتہِ چھِ رَنان۔ یِتھَے پٲٹھۍ چھُ مطلب سورُے آسان برونٛٹھ کَنہِ، یہِ چھُ اَندرٕ کُن ژوٗرِ کُن آسان کینٛہہ۔ تَوَے چھِ لُکھ وٕچھان، مطلب، یہِ چھُ آزمومُت، یِمَن چھِ کھٮ۪وان، یِمَن چھُ باسان پَنٕنۍ جایہِ ٹھیٖک چھِ۔ تِمَے لُکھ چھِ یِوان۔ سَستہٕ تہِ چھُ تہٕ یِم کھٮ۪ن لایق چھِ یہِ۔ چلو، مہراج صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ ییٚتٮ۪تھ چھِ واریاہ یِمَن خریٖدار، یِمَن زَن پونٛسہٕ چھِ دِنۍ، تہٕ اَسہِ رُکٲو یِم، اَسہِ دوٚپ، مہراج صٲب، 2 مِنَٹ دیٖتو تُہۍ اَسہِ ضروٗری۔ تہٕ یہِ چھُ سُہ حِساب کِتاب ییٚمہِ بازرُک۔ سٲری چھِ یَژھان کہِ یہِ بازر گوٚژھ بیٚیہِ تِتھَے کٔنۍ روشَن گژھُن، یِتھ کٔنۍ زَن یہِ اوس، یِتھ کٔنۍ زَن ییٚتہِ لُکھ یِوان ٲسۍ، سُہ چکا چونٛد حِساب کِتاب اوس آسان۔ تہٕ مینٹیننسٕچ چھِ واریاہ ضروٗرت یَتھ بازرَس منٛز۔ وٕچھان چھِو تُہۍ، یہِ پاتھ یُس چھِ، سۄ چھِنہٕ تِژھ صاف شفاف کینٛہہ۔ ڈرینیج سسٹم یُس چھُ، تَتھ کُن چھُ ظۄن دیُن۔ تِمَن چیٖزَن کُن اگر سٲنۍ ایڈمنسٹریشن نظر دِیہِ ہے، ہو سکتا بیٚیہِ لُکھ کَرَن پریفر یَتھ بازرَس منٛز یُن۔ برونٛہہ کالہِ یُس حِساب کِتاب اوس یَتھ کھٮ۪ن چٮ۪نَس، تہٕ یہِ چھُ صاف شفاف تہٕ بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز، یہِ چھُ تازٕ کھٮ۪ن آسان۔ صُبحٲے چھُ بَنان تہٕ شام تام چھُ سَپدان۔ السلام علیکم۔ وعلیکم السلام۔ معٲفی حظ دیٖزیو، تُہۍ چھِو بَتہٕ کھٮ۪وان، ٹھیٖک ٹھاک کھٮ۪ن چھا یہِ؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ واللہ۔ بیٚیہِ میوٗٹھ بَتہٕ، بیٚیہِ تازٕ آسان جِناب۔ مےٚ ووت واریاہ کال یِمَن نِش کھٮ۪وان، مگر تازٕ آسان یِمَن بَتہٕ تہِ تہٕ سیُن تہِ، بیٚیہِ میچھر تہِ اَصٕل، بیٚیہِ توٚمُل تہِ اَنان یِم صاف حظ۔ بیٚیہِ چھُ ساروی کھۄتہٕ ریٹُک کیٛاہ حِساب چھُ؟ ریٹ چھِ یِم بالکل کم دِوان۔ یہِ اگر ریسٹورنٹس پٮ۪ٹھ کھسو، تَتہِ کھٮ۪مو 150 بَتہٕ، یِمن نِش چھُ رۄپیَن 50 کھٮ۪وان بَتہٕ اَصٕل پٲٹھۍ۔ واہ واہ، یِہوٚے چھُ سُہ حِساب کِتاب ییٚمہِ خٲطرٕ یُس زَن سٲنۍ کٔشیٖر اَکھ خاص طبقہٕ چھُ، موٚزوٗر طبقہٕ، تِم تمام لُکھ یِم نہٕ زَن تیُتھ پونٛسہٕ ہٮ۪کَن خرچٲوِتھ کینٛہہ، بَڑٮ۪ن ریسٹورنٹَن منٛز گژھن کینٛہہ، تِمَن خٲطرٕ چھُ بہتریٖن اَکھ سَستہٕ کھٮ۪ن، بالکل صاف شفاف ییٚتٮ۪تھ مِلان۔ تُہۍ چھِو حظ ییٚتٮ۪تھ یِوان کھٮ۪ن کہِ نارملی؟ السلام علیکم۔ السلام علیکم۔ اہن حظ، آ۔ تۄہہِ کیٛاہ چھُ ناو حظ؟ مےٚ حظ ناو محمد عارف۔ عارف صٲب، تُہۍ چھِو یِوان گژھان یوٚتَن؟ أسۍ حظ کنٹِنیوٗ یور یِوان کھیٚنہِ۔ اچھا، اہن حظ، آ۔ کٲم کران؟ اہن حظ، آ، بہٕ چھُس ٹیکسی ڈرایور، بہٕ چھُس ٹیکسی چلاوان۔ تہٕ بَتہٕ چھِ أسۍ کھٮ۪وان ییٚمہِ سٕے نِش حظ۔ اَسہِ گوٚو واریاہ کال ییٚتٮ۪ن، مطلب، بَتہٕ کھٮ۪وان۔ تہٕ اَسہِ چھُ باسان ییٚتٮ۪ن، مطلب، صاف سُتھرٕ بَتہٕ، بیٚیہِ چھُ سَستہٕ کٕنان۔ 50 رۄپیہِ چھِ کٕنان یہِ سبزی بَتہٕ۔ عام چھِ کٕنان 70 رۄپیہِ، 60 رۄپیہِ۔ یہِ چھِ کٕنان 50 رۄپیہِ۔ أسۍ چھِنہٕ بَجَت دِوان أمِس 50 رۄپیہِ تہِ کِہیٖنۍ۔ یہِ چھِ دَپان، پَرواے چھُنہٕ کینٛہہ، وَلہٕ بیٚکہِ ساتہٕ رَٹو۔ کیٛازِکہِ غُربت چھِ ییٖژ آمٕژ، ژورِ دۄہہِ پانٛژِ دۄہہِ چھِ یِوان نمبر۔ لُکھ چھِنہٕ، مطلب، کار چھِنہٕ کِہیٖنۍ۔ ژورِ دۄہہِ چھِ یِوان نمبر، پانٛژِ دۄہہِ چھِ یِوان نمبر، أسۍ چھِ پَکان، مطلب، چلاوان ٹیکسی۔ کار چھُنہٕ کِہیٖنۍ۔ تہٕ وۄنۍ اگرے، مطلب، کُنہِ جایہِ یِپٲرۍ پَکان چھِ، روڈٕچ تہِ چھِ حالات خراب، روڈ تہِ چھِنہٕ صحیح کِہیٖنۍ۔ تہٕ یِپٲرۍ چھِنہٕ دِوان پُلیٖس سِٹی منٛز اَژنہٕ تہِ۔ اَتھ چھِ واریاہ پرٛابلِم گژھان، زبردست۔ سُہ تہِ گوٚو اَکھ وجہ۔ مےٚ باسان ساروی کھۄتہٕ بوٚڑ وجہ بیٛاکھ چھُ یہِ تہِ کہِ یَتھ شہرَس منٛز یُس یہِ ایٚکٹِوِٹی گٔے لُکَن ہٕنٛز کَم، لُکَن چھِنہٕ، حالانکہِ گٲڑۍ ہیٚکِو نہٕ تُہۍ رُکٲوِتھ کینٛہہ، یا یِمَن جایَن یُس یہِ بَتہٕ گلی اوس آسان یا بَتہٕ کوچہِ چھِ، یِمَن جایَن چھُ اَکھ الگ طبقٕکۍ لُکھ یِم زَن بازرَس منٛز کٲم ٲسۍ کَران، کٲنٛسہِ نفرَس نِش چھِ 10 نفر کٲم کَران، تِم لُکھ ٲسۍ پرٛیفر کران یِمنٕے جایَن، کیٛازِکہِ ییٚتہِ اوس سستہٕ تہٕ صاف شِفاف کھٮ۪ن آسان۔ مگر وٕنکیٚس یُس حالت أسۍ بازرَس اندر وٕچھان چھِ، تَمہِ حساب چھُ یِہُنٛد روزگار تہِ ہیوٚتمُت وارٕ وارٕ ختم گژھُن، تہٕ تِم لُکھ تہِ چھِنہٕ پرٛیفر کران یِمن جایَن یُن کینٛہہ، کیٛازِکہِ ییٚتٮ۪تھ ہٮ۪کَن نہٕ تِم رُکِتھ کینٛہہ، ییٚتٮ۪تھ ہٮ۪کَن نہٕ تِم گٲڑۍ تھٲوِتھ کینٛہہ۔ اَوَے چھُ یِہُنٛد کار تہِ ہنا مُشکِل سپدیومُت۔ تُہۍ چھِو وٕچھان ریڈ FMُک یہِ ولاگ آز بتہٕ گلی منٛز، بتہٕ کوچَس منٛز۔ برونٛہہ کُن روزو جُڑان۔ مےٚ چھُ ناو RJ رفیق، بجاتے رہو۔ 93.5 Red FM. 93.5۔ بجاتے رہو۔